ہیں، یہ لوح ہیں، یہ قلم ہیں، یہ شجر ہیں، یہ حجر ہیں۔ ایون کہ مفسرین لیکھان، آدم علیہ السلامس آسہٕ سارے لینگویج تگان، سنسکرت تہِ اوسُس تگان، فارسی تہِ اوسُس تگان، عربک تہِ اوسُس تگان، انگلش تہِ اوسُس تگان، سارے زبان آسہٕ آدم علیہ السلامس تگان۔ بلکہ صاحب جلالین لیکھان، دپان آدم علیہ السلامس گوٚو یوٗتاہ علم حٲصِل، أمۍ لوگ ونُن پیالہٕ کتھ چھِ ونان تہٕ پیالی کتھ چھِ ونان۔ سبحان اللہ، سبحان اللہ۔ اتنا علم آدم علیہ السلام کو مل گیا۔ تُہۍ چھا سارنٕے توجہ؟ اہن حظ، اہن حظ۔ وۄنۍ کیٛاہ میلیو أمِس؟ علم حظ۔ اے، ؤنِو سٲری، کیٛاہ میلیو؟ علم حظ، علم۔ اللہ اللہ، وۄنۍ ییٚلہِ علم میلیو، فرشتو کٔر خاموشی۔ سبحان اللہ، سبحان اللہ۔ فرشتو کٔر خاموشی۔ علمس برونٛٹھ کَنہِ کیٛاہ گژھان؟ کانٛہہ ییٖتن خبر کوٗت جہل کٔرۍ کٔرۍ، نٔرۍ ؤٹۍ ؤٹۍ، یورٕ ییٚلہِ عٲلِم سمکھٮ۪س۔ سبحان اللہ، سبحان اللہ، صحیح، صحیح حظ۔ توٚتام دی دباو، دُکانن پٮ۪ٹھ لاگہِ کرٛٮ۪کہٕ دِنہِ، باقٕے جاین لاگہِ کرٛٮ۪کہٕ دِنہِ، بدعت، شرک، کینٛہہ کینٛہہ وغیرہ۔ مگر ییٚلہِ صٲحبہِ مرد سمکھٮ۪س، سبحان اللہ، سبحان ییٚلہِ مرد سمکھٮ۪س، سبحان اللہ۔ ییٚلہِ عٲلِم سمکھٮ۪س، یہِ چھُس دپان، گستاخ نبی میرے نبی کی طرف انگلی اٹھائے گا، تیری انگلی کیا ہے، تیرا ہاتھ بھی کاٹ لوں گا۔ سبحان اللہ، سبحان اللہ، اللہ اکبر۔ یا رسول اللہ۔ مرحبا، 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 مرحبا۔ گویا میرے عزیزوں، میرے جوانوں، توجہ رکھنا۔ اب یہ غیرت کہاں سے آئی؟ اب یہ عظمت کہاں سے آئی؟ اب یہ رفعت کہاں سے آئی؟ بولو، علم سے۔ وۄنۍ چھِ یِم سٲری، وۄنۍ چھِ یِم سٲری ملائکہ، یِم سٲری ملائک چھِ وۄنۍ أتی بِہِتھ۔ اللہ تعالیٰ ہن دوٚپُکھ، دوٚپنکھ، ؤنِو وۄنۍ کیٛاہ چھُ وَنُن؟ یِمو وۄنۍ اَکٕے کَتھا، سبحانک لا، سبحانک لا، سبحانک لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم۔ سبحان اللہ۔ دوٚپُس، خدایا، بے شک چھُکھ ژٕے زانان، بے شک چھے ژےٚ پتہ، بے شک چھُکھ ژٕے علیم، أسۍ چھِنہٕ عٲلِم کینٛہہ۔ سبحان اللہ۔ أسۍ چھِ نوٗری فرشتہٕ، أسۍ چھِ ہیوٚر بۄن کران، أسۍ چھِ ستن آسمانن کھسان وسان، سورُے چھُ اَسہِ، مگر عٲلِم چھِنہٕ کینٛہہ۔ سبحان اللہ، واہ، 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 واہ۔ تَوَے وَنیٛاو علامہ اقبالن، دوٚپُن، فرشتے سے بہتر ہے انسان بننا۔ یہاں پہ یہ شعر بالکل فٹ ہوتا ہے۔ صحیح۔ فرشتے سے بہتر ہے انسان بننا۔ اوہ، سبحان اللہ۔ ذرا پڑھیے، پڑھیے، فرشتے سے بہتر ہے انسان بننا، مگر اس میں لگتی ہے محنت بھی زیادہ۔ سبحان اللہ۔ دوٚپُن، ژٕ وَن سا، فرشتو کھۄتہٕ اگر اعلیٰ چھُے بنُن، تیٚلہِ کر اَکٕے کٲم، مدارسوں کی طرف رجوع کر لے۔ سبحان اللہ، صحیح، بے شک۔ مدرسن کُن گژھ، دارالعلومن کُن گژھ۔ ییٚلہِ ژٕ دارالعلومن کُن رجوع کرکھ، اتہِ بنکھ انسان۔ بے شک، صحیح، بے شک۔ اتہِ بنکھ انسان حظ۔ کیٛاہ بنکھ؟ انسان۔ اتہِ بنکھ انسان، اتہِ یی عقل، اتہِ یی دٮ۪ماغ، اتہِ یی شعوٗر۔ بوٗزِو وۄنۍ، یہِ گوٚو آدم علیہ الصلوۃ والسلام سُنٛد دور۔ امہِ پتہٕ پکان پکان یِہوٚے خدمت سٲری پیغمبر دِوان، یوٚتام دورِ مبارک واتان حضرت عیسیٰ روح اللہ علیٰ نبینا علیہ الصلوۃ والسلام۔ اتھ دورس منٛز چھُ طبُک دور زیادٕ، اتھ دورس منٛز چھِ لُکھ ڈاکٹریٹس منٛز زیادٕ۔ صحیح حظ۔ اتھ دورس منٛز چھِ لُکھ میڈیسنل پلانٹن کُن زیادٕ کران، اتھ دورس منٛز چھِ لُکھ میڈیسنن کُن زیادٕ کران۔ پروردگارن دیُت حضرت عیسیٰ روح اللہ علیٰ نبینا علیہ الصلوۃ والسلامس سُہ علم، یہِ اوس انٮ۪ن دِوان پھۄکھ، یِمن اوس یِوان گاش۔ سبحان اللہ۔ یہِ اوس مردن دِوان پھۄکھ، حکم دِوان، یِم مردٕ ٲسۍ زندٕ گژھان۔ صحیح، بے شک۔ میرا موضوع حیات النبی نہیں ہے، لیکن ایک لطف کی بات لطف والے لوگوں کے لیے۔ سبحان اللہ۔ یِم دپن، اما پھۄکھ کتہِ چھُ؟ أسۍ چھِکھ دپان عیسیٰ کی سنت۔ سبحان اللہ، بے شک، بے شک، بے شک حظ، بے شک۔ تُہۍ چھا توجہ مےٚ کُن؟ صحیح حظ، صحیح۔ تُہۍ چھا سٲری بیدار؟ اللہ برونٛٹھ پکان پکان، وۄنۍ چھُ دورِ مبارک حضرت محمد عربی صلی اللہ علیہ وسلم۔ مختصراً، وقت چھُنا واریاہ کم، اوے چھُس بہٕ جلدی جلدی جلدی، میں بہت سارے بابوں کو نچوڑ رہا ہوں آپ کے سامنے۔ اب دورِ مبارک نبی نازنین صلی اللہ علیہ وسلم یِوان، نبی سُنٛد دورِ مبارک یِوان، تاجدار سُنٛد دورِ مبارک یِوان، اللہ اکبر۔ میانیو عزیزو، میانیو بزرگو، توجہ رکھنا، چونکہ موضوع چھُ آمُت دِنہٕ عصر حاضر میں مدارس کی اہمیت۔ اور ابھی میں تمہیدی کلمات کہہ رہا ہوں، ابھی میں موضوع کی طرف نہیں آیا ہوں، لیکن پھر بھی انشاءاللہ تمہیدی کہہ کے چلا جاؤں گا انشاءاللہ۔ یہاں پہ آ گئی کہ وقت ختم ہو گیا۔ چلیے ٹھیک ہے، تو تھوڑا سا آپ ٹائم دیجیے انشاءاللہ، تاکہ میں اپنی بات پہنچاؤں۔ کیا آپ سب لوگ سننے کے لیے تیار ہیں انشاءاللہ؟ صحیح ہے۔ اگر سب لوگ تیار ہیں تو ہاتھ اٹھا کر کہہ دیں انشاءاللہ۔ بس زیادہ میں ٹائم نہیں لوں گا، بس 10 منٹ آپ کے لیے لوں گا میں انشاءاللہ۔ حضرت آدم علیٰ نبینا علیہ الصلوۃ والسلام۔ حضرت آدم علیٰ نبینا علیہ الصلوۃ والسلام۔ بزرگ اکھ دوٚپُن، اگر پوٚز تہِ جلدی جلدی وننہٕ یی، سُہ چھُنہٕ لُکن بیٚہوان کِہیٖنۍ حظ۔ ؤنِو سٲری۔ سُہ چھُنہٕ بیٚہوان کِہیٖنۍ۔ پوٚز چھُنہٕ بیٚہوان جلدی جلدی۔ کِہیٖنۍ حظ۔ اگر کانٛہہ ٹارٕ تہِ وَنہِ وارٕ وارٕ، سُہ چھُ بیٚہوان۔ اہن حظ۔ سُہ چھےٚ کَتھ مےٚ کُن یِوان۔ اہن حظ۔ وۄنۍ چھُ مےٚ جلدی جلدی وَنُن، یہِ گژھِ تۄہہِ بِہُن۔ مگر بہٕ ما وَنہٕ ٹارٕ کینٛہہ، بہٕ وَنہٕ پوٚزُے یوت۔ بہٕ وَنہٕ قرآن و حدیث انشاءاللہ، مگر وۄنۍ جلدی جلدی چھُ وَنُن۔ اہن حظ، اہن حظ، صحیح۔ اللہ اللہ میانیو جوانو، ذرا ایک دفعہ کہہ دیجیے یا رسول اللہ۔ یا رسول اللہ۔ اگر آپ کو کچھ سمجھ آ گئے تو کہہ دو یا رسول اللہ۔ یا رسول اللہ۔ ییٚلہِ نبی نازنیٖد سُنٛد زمانہٕ آو، ییٚلہِ تاجدار سُنٛد زمانہٕ آو۔ واہ، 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 سبحان۔ اللہ اللہ میانیو جوانو، ییٖژاہ بُرٲیی آدم علیہ السلام سٕنٛدِ وقتہٕ پٮ۪ٹھ حضرت عیسیٰ علیہ السلامس تام کرنہٕ آمژٕ، تمہِ کھۄتہٕ زیادٕ بُرٲیی چھِ وۄنۍ مکس منٛز۔ استغفر اللہ۔ کُنہِ جایہِ چھِ لُکھ زِنہٕکۍ اَڈٕ چھِ کُنہِ جایہِ یَلہٕ، کُنہِ جایہِ چھُ سوٗدٕکۍ اَڈٕ یَلہٕ، کُنہِ جایہِ چھِ مٲلِس ماجہِ ہٕنٛز نافرمان بردٲری، کُنہِ جایہِ چھُ بوے بیٚیہِ ہٕنٛدۍ حق ادا کران، اللہ اکبر۔ کُنہِ جایہِ چھِ جانورن سۭتۍ بدسلوٗکی یِوان کرنہٕ۔ اللہ اللہ، پننٮ۪نٕے کورٮ۪ن سۭتۍ چھُ نعوذ باللہ ناجٲیز یِوان کرنہٕ، پننٮ۪ن ماجٮ۪ن سۭتۍ چھُ ناجٲیز یِوان کرنہٕ۔ ایسا اندھیرا والا دور ہے، یوٗتاہ انہِ گٹہِ وول دور اوس۔ اللہ اللہ، خانہ کعبہ یُس توحیدُک، یُس توحیدُک، یُس توحیدُک، یُس توحیدُک مرکز چھُ، اتھ پٮ۪ٹھ چھِ 360 بُت۔ استغفر اللہ۔ ہاے، خانہ کعبس چھُ ننگے طواف یِوان کرنہٕ، یِم چھِ ننگے خانہ کعبس طواف کران۔ ہر جایہِ چھِ بُرٲیی۔ وٕنکٮ۪ن چھُ ڈرگس، أسۍ چھِنہٕ پوشنٕے۔ مولوی چھِ واز پٔرۍ پٔرۍ تھکان، پوشنٕے نہٕ۔ بیٚیہِ اَن زِٹھۍ، بیٚیہِ اَن باقٕے، کنٹرولٕے نہٕ گژھان۔ بیٚیہِ اَن چھِ سانہِ کورِ بیٚیہِ پردٕ ورٲے نیران۔ ساسہٕ بٔدۍ، اَسہِ وٲتۍ ہتہٕ بٔدۍ ؤری واز پران، کنٹرولٕے نہٕ گژھان۔ بیٚیہِ جایہِ مٲلِس ماجہِ نافرمان، کنٹرولٕے نہٕ گژھان۔ اَسہِ چھِنہٕ مُسلمان نمازِ گُزار بنان کینٛہہ۔ صحیح حظ، بے شک۔ معٲفی دیٖزیو، اَسہِ چھِنہٕ مُسلمان یِمو کلمہٕ پوٚرمُت، تِم چھِنہٕ اَسہِ نمازِ گُزار بنان کینٛہہ۔ اتھ چھنہٕ کتھٕے۔ وۄنۍ ییٚتہِ کٲفِر آسن، ییٚتہِ وۄنۍ دٔرِندٕ آسن، ییٚتہِ وۄنۍ دٔرِندٕ صفت لُکھ آسن، اللہ اکبر، اللہ اللہ، میٲنِس نبی نازنیٖن سُنٛد صدقے، نبی تاجدار آو، نبی نازنیٖن آو کائناتس۔ اللہ اللہ، میانہِ ٹاٹھہِ تاجدار، ژےٚ کیٛاہ کوٚرُتھ؟ ژٕ گوٚکھا، ژےٚ رُکووُتھا پننہِ دٔچھنہِ مُبارکہٕ سۭتۍ؟ دوٚپتھکھ، نہ، یِتھ کٔنۍ ما کٔرِو کینٛہہ۔ ژےٚ کُس فورس اوٚنُتھ؟ ژےٚ أنۍتھا سِکیورٹی، ژےٚ اوٚنتھا فورس، ژےٚ ترٛٲوتھا آرمی یَلہٕ؟ أکِس ووٚنُتھ، دوٚپُتھ، اکھ فوج ترٛووُتھ، دوٚپتھکھ، ڈرگس رُکٲیِو، بیٛاکھ فوج ترٛووُتھ، دوٚپتھکھ، میانہِ ٹاٹھہِ تاجدار، خانہ کعبہ پٮ۪ٹھ وٲلِو بُت، میانہِ ٹاٹھہِ تاجدار، ژےٚ کۭتیٛاہ ڈپارٹمنٹ بنٲیِتھ؟ دوٚپُکھ، سارنٕے نبیَن ووٚن، دوٚپُن، سارنٕے دادٮ۪ن چھُ اَکُے دوا۔ سبحان اللہ، سبحان اللہ۔ اگر بُرٲیی چھِ مٹاوٕنۍ، اگر بدکردٲری چھِ مٹاوٕنۍ، اگر حسد چھُ مٹاوُن، اگر نفاق چھُ مٹاوُن۔ سبحان اللہ۔ ذرا سبحان اللہ کی صدائیں جاری رہے۔ سبحان اللہ، سبحان اللہ۔ اگر تُہۍ سورُے چھُو ہٹاوُن، اگر تُہۍ جوان چھُو مسجدن کُن لاگٕنۍ، اگر جوان تہجد گزار چھِ بناوٕنۍ، اگر معاشرس منٛز بے روی، خرٲبی، بیٚیہِ تہٕ ڈسکو تہٕ ڈانس ختم چھِ کرٕنۍ، اگر معاشرس منٛز تبٲہی ختم چھِ کرٕنۍ، اگر معاشرٕ، اگر سوسایٹی اعلیٰ چھِ بناوٕنۍ، میٲنۍ نبیَن دیُت اَکُے نُسخہٕ۔ سبحان اللہ۔ تُہۍ سٲری نیٖوا سُہ نُسخہٕ۔ صحیح۔ میٲنۍ نبیَن بنوو مسجد نبوی۔ میون نبی اوس نماز پرناوان، نمازِ پتہٕ لُکن علم دِوان۔ میانہِ نبی، ژےٚ کیازِ دیُتُتھ علم؟ دوٚپُن، یُس یُس عٲلِم بنہِ، اکھ سُدرِ سُہ پانہٕ، بیٚیہِ سُدارِ لُکن۔ بے شک، سبحان اللہ۔ دپان، یہ ساری مخلوقات میں جو برائی تھی، یہ نبی نے صرف ایک مدرسے کے ذریعے ختم کی ہے۔ صحیح، سبحان اللہ۔ اللہ۔ آز چھا لُکھ ونان مدرسن یِم گٔے بیٚچھِ گرٕ؟ آز چھا مولوی صٲبس لُکھ ونان بیٚچھِ ناوُک؟ نابکار انسانا، ژےٚ چھُے نہٕ پننِس پانس پٮ۪ٹھ کنٹرول کینٛہہ۔ أمِس مولویس چھُکھ ونان بیٚچھِ ناوُک، أمِس عٲلمس چھُکھ ونان بیٚچھِ ناوُک۔ نبی نازنیٖنن ییٚلہِ حُکم کوٚر، دوٚپنکھ، میانیو صحابو، مےٚ حض چھِ مسجد نبوی شریف تعمیٖر کرٕنۍ۔ اللہ اکبر، اللہ اکبر۔ مدیٖنس منٛز کُس کھڑا گژھان؟ دپان، اتہِ چھِ زٕ یتیٖم بچہٕ، یِمن چھُ یوٗتاہ غارت یِوان، ساروٕے منٛز چھِ یِم یتیٖم زٕ بچہٕ کھڑا گژھان۔ دپان، ٹاٹھہِ نبی، اسہِ چھِ مسجد نبیسٕے سُمو طاقت، اسہِ چھِ یِژٕے زٔمیٖن، اگر ژےٚ درسگاہ مسجد خٲطرٕ زٔمیٖن چھے ضروٗرت، ہماری زمین حاضر ہے یا رسول۔ سبحان اللہ، سبحان اللہ۔ اگر دیوانہ بننا ہے اس طرح بنو۔ کیا نبی نے نہیں مانگا؟ جب دین کے لیے ضرورت پڑی تو نبی نے مانگا۔ صحیح ہے۔ جب جنگ احد میں ضرورت پڑی تو نبی نے مانگا۔ بے شک۔ جب بدر میں ضرورت پڑی تو نبی نے مانگا۔ بے شک۔ جب جہاں بھی ضرورت پڑی آقائے کونین نے مانگا۔ لیکن یہی مدارس ہمیں بچاتے ہیں، یہی مدارس ہماری حفاظت کرتے ہیں۔ بے شک۔ امام احمد بن حنبل سُنٛد دور وٕچھِو، ییٚمہِ ساتہٕ زن قرآن مجیدس آو وننہٕ، دوٚپُس، اے امام احمد بن حنبل، ژٕ وَن قرآن چھُ قدیٖم، قرآن چھُ مخلوق، قرآن چھُنہٕ خدایہِ سُنٛد کینٛہہ۔ امام احمد بن حنبل نے فتویٰ نہیں دیا۔ اگر رۄپیہِ وٲلِس وٕنۍ ونن، دپنس، مولوی صٲب چھُے سینٹرل جیل ترٛاوُن۔ اہن حض، اہن حض، صحیح حض۔ وٕنۍ رٹہِ 10,000 تہٕ مولوی صٲب آیہِ جیل۔ اہن حض، اہن حض۔ اگر وۄنۍ یِیَس وننہٕ، تَلہ یہِ مسجد کرو قبضہٕ، اَتہِ بناوو کِچن۔ برابر چھِ تیُتھ تہِ وقت وٕنکٮ۪ن، دارالعلومن کرن برابر لُکھ قبضہٕ، برابر اننکھ پننِس کسٹڈی اندر لُکھ۔ اللہ اکبر، یہ درد میں آپ کو دے رہا ہوں، جو میرے سینے میں یہ درد ہے، کیونکہ مجھ جیسا یہ درد کوئی نہیں جان سکتا، کیونکہ میں نے ادارہ تحقیقات اسلامی میں 9 سال اسی درد کو سہا ہے، اسی تعلیم کو وہاں پہ پڑھا ہے۔ ایک طالب علم سے بڑھ کر کون آپ کو یہ بات بتا سکتا ہے؟ یہ درد کون آپ کو دے سکتا ہے؟ یہ گفتگو آپ سے کون کر سکتا ہے؟ آپ توجہ رکھنا، ییٚلہِ آقائے کونین صلی اللہ علیہ وسلم امہِ مدارس خٲطرٕ مونٛگ، حضور کو صحابہ نے مدارس کا قیام دے دیا، مسجد نبوی کا قیام دے دیا۔ آگے چلیے، جب ہم آگے دور دیکھتے ہیں، امام احمد بن حنبل کا دور ہے۔ امام احمد بن حنبل رضی اللہ تعالیٰ عنہ سے کہا جاتا ہے، احمد بن حنبل، یا اپنی گردن دے دو، یا اپنا جان دے دو، یا اپنا مال دے دو، یا قرآن کے خلاف فتویٰ دے دو۔ احمد بن حنبل کہتا ہے، میری جان لے لو، میرا مال لے لو، میرا سب کچھ لے لو، میرا جینا لے لو، لیکن قرآن اللہ کی کتاب تھی، اللہ کی کتاب ہے، اللہ کی کتاب رہے گی۔ سبحان اللہ، سبحان اللہ، واہ، اور اتنا ہی نہیں، احمد بن حنبل کو سولی پہ چڑھایا جاتا ہے۔ آج لوگ ہمارے لیے پھول بچھاتے ہیں، نعرے لگاتے ہیں، لیکن دیکھو ہمارے اسلاف نے کیا کیا ہے۔ صحیح حض۔ بے شک۔ علماء کرام برنہٕ آمٕتۍ، زالنہٕ آمٕتۍ، امہِ غرضہٕ کہِ دیٖن مہ پھٔہلٲیِو کینٛہہ۔ امیر کبیرن توٚگ ختلان امہِ غرضہٕ کہِ میون کٲشُر مُسلمان گژھِ نہٕ گمراہ گژھُن کینٛہہ۔ حضرت سلطانن پوٚر 40 ؤرین علم امہِ غرضہٕ کہِ میون کٲشُر مُسلمان گژھِ نہٕ گمراہ گژھُن کینٛہہ۔ علامہ بابا داؤد خاکی چیف جسٹس بنا صرف اس لیے کہ میرا کوئی غلام گمراہ نہ ہو جائے۔ مگر قسم بخدا کٔرۍ أسۍ پتھ تُہۍ لُکو۔ کیازِ ییٚمہِ ساتہٕ تُہۍ عٲلمن ہُنٛد ساتھ چھِو ترٛاوان، مےٚ دیٖزیو کتھ کرنہٕ واللہ، ییٚمہِ ساتہٕ تُہۍ عٲلمن سپورٹ چھِو ترٛاوان، کُکُن چھِو گژھان؟ کوٚتتھ چھِو گژھان؟ چرسین نِش۔ کوٚتتھ چھِو گژھان؟ تِمن ڈوٗنٛگی انسانن نِش، یِمن نہٕ کلمہٕ شریف چھُ یاد آسان کینٛہہ۔ اگر پیر بنانا ہے تو عالم کو بناؤ، اگر مرشد بنانا ہے تو عالم کو بناؤ، اگر رہبر بنانا ہے تو عالم کو بناؤ، کیونکہ عالم کو آپ ہدیہ دو گے، وہ ہدیہ لے کر دکان سیدھے کہیں گاڑی لینے نہیں جائے گا، اسکارپیو نہیں لائے گا، مرسڈیز نہیں لائے گا، وہ اپنے بچے کو انگلش سکول میں نہیں ڈالے گا، وہاں پہ اس سکول میں نہیں ڈالے گا جس سکول میں اس کا بچہ برباد ہو، بلکہ عالم دین کتاب خریدے گا، اس کو پڑھے گا، لوگوں کو سنائے گا، آپ کو بھی ثواب ملے گا، اس کو بھی ثواب ملے گا۔ بے شک، سبحان اللہ، بے شک، بے شک۔ اچھا، توجہ مےٚ کُن۔ مدارس کی اہمیت بہت ضروری ہے، مدارس پہ مرنا مٹنا بہت ضروری ہے۔ امام احمد بن حنبلس ییٚمہِ ساتہٕ بے ستری لٲجِکھ وۄنۍ کرٕنۍ یِمو ظٲلمو جٲبرو، دوٚپُس، احمد بن حنبل، أسۍ ترٛاوہوتھ نہٕ ژٕ یَلہٕ کینٛہہ، ژےٚ کِتھ کٔنۍ، ژٕ دِ خلاف نتہٕ فتوا۔ اللہ اکبر۔ دپان احمد بن حنبلن دوٚپ، دوٚپنس، میانہِ خۄداے، مےٚ کوٚر چانہِ خٲطرٕ، بہٕ چھُس چانہِ عظمت تہٕ بُلندی خٲطرٕ وٕنکٮ۪ن فتوا دِوان۔ دپان دستِ غیب آ گیا، غٲب ساناو اتھٕ اور احمد بن حنبل کا پجامہ رک گیا، أمِس ہیوٚژ نہٕ بے ستری گٔژھِتھ کینٛہہ۔ سبحان اللہ۔ امام بخاری جیل میں شہید ہوتے ہیں۔ آپ نے کس دین کو پڑھا ہے؟ آپ نے کس اسلام کو پڑھا ہے؟ یہ اسلام ہر وقت قربانی مانگتا ہے، یہ اسلام ہر وقت وقت کی قربانی مانگتا ہے، مال کی قربانی مانگتا ہے، جان کی قربانی مانگتا ہے۔ کیٛاہ یِہوٚے چھا دیٖن؟ أسۍ کھٮ۪مو بتہٕ، أسۍ چٮ۪مو چاے، أسۍ پکو، ہُہ گژھن پانس، یہِ گژھن پانس۔ نہ، دین کے لیے مرنا مٹنا ضروری ہے، تبھی دین رنگ لاتا ہے۔ مدارس کے لیے مرنا مٹنا ضروری ہے، تبھی مدارس رنگ لاتے ہیں۔ تۄہہِ چھُنا بوٗزمُت حضرت محبوب الہی، حضرت نظام الدین اولیاء، ؤنِو رحمت اللہ تعالیٰ علیہ۔ کِتھ کٔنۍ پوٚرُکھ؟ وٕنکٮ۪ن چھُ اَسہِ سورُے اویلیبل، وٕنکٮ۪ن چھُ اَسہِ سورُے موٗجوٗد، وٕنکٮ۪ن چھُ اَسہِ سورُے اَتھَس تَل۔ اللہ اللہ، بوٗزِو ولی خدایَن ہٕنٛز شان، بوٗزِو یِمو کِتھ کٔنۍ چھُ علمِ دیٖن پوٚرمُت، بوٗزِو یِمو کِتھ کٔنۍ چھُ دیٖنِ اسلام پھٲلومُت۔ فرماوان نظام الدین اولیاء محبوب الہی اوس پران درسگاہس منٛز۔ کتھ منٛز؟ درسگاہس منٛز۔ یِتھ کٔنۍ یِم معصوٗم بچہِ چھِ وٕنکٮ۪ن پران، یِتھ کٔنۍ یِم لۄکٕٹۍ لۄکٕٹۍ بچہِ چھِ فرمان، فرمو رسوٗلِ کائناتو، فرمووُکھ صلی اللہ علیہ وسلم۔ بلا تشبیہ حدیثُک مفہوٗم، حضوٗرو فرمو، ییٚلہِ یہِ طالب علم گرِ چھُ نیران۔ گرِ چھُ نیران، سبحان اللہ۔ کیٛاہ چھُ نیران؟ گرِ حض۔ تَلہٕ حض بڑِ بڑِ ؤنِو۔ ییٚلہِ یہِ گرِ چھُ نیران، فرماوان عرشٕکۍ فرشتہٕ چھِ یِوان، یِم چھِ پنٕنۍ پر بچھاوان، دپان، طالب علم، آج تو ونتراگ کی زمین سے نہیں چلے گا، آج تو عرش کے فرشتوں کے پروں سے چلے گا۔ سبحان اللہ، سبحان اللہ، واہ، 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 سبحان اللہ۔ پٮ۪ٹھ چھُ یہِ پکان۔ سمندر چہِ گاڈٕ تام چھِ أمِس دعا کران، زٔمیٖن چہِ ریٚیہِ تام چھِ أمِس دعا کران، أمِس طالب علمس۔ حضرت محبوب الہی، ایک واقعہ سنو حضرت محبوب الہی کا۔ حضرت محبوب الہی چھُ وۄنۍ دارالعلومس منٛز پران۔ وقت ووتُس بلا تشبیہ، حٲفظ صٲب وۄنۍ پننِس بچس ونہِ۔ دپٮ۪س، گوٚبرا، وقت ووتُے دستار بندی ہُنٛد، گرِ کٔرۍ زِ انتظام، مہمان دہ یِنَے، کٹہٕ بچہٕ ہنا أنۍ زِ، باقٕے چیٖز کٔرۍ زِ، علماء کھیاونٲوزٮ۪کھ، بیٚیہِ کٔرۍ زِ پنٕنۍ تیٲری، دستار ہنا أنۍ زِ، پلو أنۍ زِ نٔوۍ لٲگِتھ، چھِنا ونان؟ دپان محبوب الہی، مےٚ تہِ ووٚن اُستادن، دوٚپنم، اے نظام الدین، جاؤ اور گھر میں تیاری کرو، اپنے دستار کی تیاری کرو، اپنے جبے کی تیاری کرو۔ دپان بہٕ ووتُس گرٕ، مگر بہٕ اوسُس سٮ۪ٹھاہ غریٖب۔ دپان ماجہِ ووٚن مےٚ، مےٚ دوٚپُس، موجی، مےٚ چھِ دستار بندی، مےٚ چھا کانٛہہ چیٖزا چھُ مےٚ یُس، ییٚمہِ سۭتۍ بہٕ اتھ ادارس منٛز ییٚلہِ مےٚ دستار بندی گژھِ، مےٚ چھُ دستار ضروٗرت، مےٚ چھُ جُبہٕ ضروٗرت، مےٚ چھُ مال ضروٗرت۔ فرماوان حضرت محبوب الہی ییٚلہِ گرٕ ووت، ماجہِ دوٚپُس، گوٚبرا، ییٚتہِ چھُے نہٕ کِہیٖنۍ، بہٕ کرٕ اکھ کٲم، بہٕ کتہٕ راتس، بہٕ کتہٕ دۄہس اِندٕر اور راتس وونہٕ چانہِ خٲطرٕ زوٗنہٕ گاشس دستار۔ حضرت نظام الدین اولیاء چھُ واپس نیران، ییٚلہِ پننِس دارالعلومس منٛز چھُ نظام الدین اولیاء واتان، یہِ چھُ پننِس اُستادس دپان، دپان چھُس، میرے استاد، میرے پاس کچھ نہیں ہے، تھوڑا وقت بڑھا دو۔ وقت چھُ بڑاونہٕ یِوان۔ کتہِ نیرن تِم علماء کرام، کتہِ نیرن تِم ربانین علماء کرام، ییٚلہِ نہٕ تۄہہِ لُکو ساتھٕے دیُتوٕ؟ جب آپ نے دارالعلوم کو زکوٰۃ کا محتاج رکھ لیا، جب آپ نے دارالعلوم کو عشر کا محتاج رکھ لیا، ییٚلہِ مولوی صٲب یِیو باغس منٛز تیٚلہِ دیٖہُس، ییٚلہِ مولوی صٲب یِیو وتن پٮ۪ٹھ تیٚلہِ دیٖہُس، پنُن کرٛہُن ماز ٲسۍزیو نٮ۪بر کڑان، یہِ ٲسۍزیو دارالعلومن دِوان۔ صحیح حض، بے شک۔ وٕنکٮ۪ن تہِ اگر کُنہِ جایہِ یا رسول اللہ گژھان چھُو، قسم بخدا انی دارالعلوم کا فیضان ہے۔ بے شک، بے شک۔ حضرت محبوب الہی، ییٚلہِ وۄنۍ یہِ دستار تیار چھُ گژھان، دستار بندی چھِ گژھان، اللہ اللہ، یہِ کیُتھ شاگرد چھُ۔ ان بچوں سے میری ایک درخواست ہے، یہ کیسا شاگرد ہے؟ محبوب الہی کی دستار سجائی جاتی ہے، لیکن یہ دستار بہت جگہ پھٹی ہوتی ہے۔ یہِ چھُ واریاہن جاین آسان اتھ پیوند۔ یہِ چھُ عرض کران، میرے استاد، میری ماں نے بہت محنت کر کے یہ پیسہ دیا ہے، میری ماں نے بہت محنت کر کے یہ دستار بنایا ہے، لیکن میرے پاس زیادہ پیسے نہیں۔ استاد نے کہا، کوئی بات نہیں بیٹے، میں یہ پیسے تمہیں خود دے دوں گا۔ مگر اس شاگرد کی جب دستار ہوتی ہے، یہ شاگرد اب اکڑتا نہیں، کیونکہ جو اکڑتا ہے ٹوٹ جاتا ہے، پیڑ اکڑتا ہے ٹوٹ جاتا ہے۔ ان علماء کرام سے بھی میری گزارش ہے، ان طالبان علم سے بھی میری گزارش ہے، جو اکڑے گا ٹوٹ جاتا ہے، جو جھکتا ہے پھلتا ہے پھولتا ہے۔ بے شک، بے شک۔ یُس جُکان چھُ سُہ چھُ تھدان۔ صحیح حض۔ یُس جُکان چھُ سُہ چھُ تھدان۔ تُہۍ چھا مےٚ کُن توجہ؟ اہن حض، اہن حض۔ حضرت محبوب الہی چھُ پنُن دستار تراوان پننٮ۪ن اُستادن کھورن منٛز۔ کمن منٛز؟ کھورن منٛز۔ اتہِ چھِ وقتٕکۍ اولیاء گژھان کھڑا، دپان، قسم بخدا، ہمیں یہ بات لکھ لو، یہ کوئی عام بچہ نہیں ہے، یہ وقت کا ولی ہونے والا بچہ ہے۔ سبحان اللہ، سبحان اللہ۔ ایسی ہماری تاریخ ہے۔ ہم نے علامہ ابن جوزی جیسے علماء دیے ہیں، ہم نے امام جلال الدین سیوطی جیسے علماء دیے ہیں، ہم نے اسماعیل بن نبہانی جیسے علماء دیے ہیں، ہم نے ملا معین الدین واعظ الکاشفی جیسے علماء دیے ہیں۔ تُہۍ کتھ چیٖزس چھِو کھوژان؟ تُہۍ کتھ چھِو دوٗر روزان؟ سُہ دور چھُنہٕ دوٗر کینٛہہ، ییٚلہِ تُہۍ پننٮ۪ن بچن صاف غذا دِیِو، پاک غذا دِیِو، رُت غذا دِیِو۔ ییٚمہِ ساتہٕ تُہۍ بیٛاکھ کتھ، ییٚمہِ ساتہٕ تُہۍ پنٕنۍ بچہِ، قٲبِل بچہِ دارالعلومن ترٛٲیِو۔ تُہۍ چھا مےٚ کُن توجہ؟ مےٚ ؤنِو تُہۍ، قسم بخدا چھُو، تَلہٕ حظ اَتھٕ کٔرِو کھڑا۔ کُس چھُ پنُن قٲبِل بچہِ دارالعلومس ترٛاوان؟ کٕہٕنۍ نہٕ حظ۔ یُس ڈوٚلمُت آسہِ، مےٚ دیٖزیو معٲفی، یُس بیرٕ ژوٗر کرِ، تٔمۍ سٕے ترٛاوان دارالعلوم۔ یُس گرِ مٲلِس ماجہِ تنگ انہِ، تٔمِس ترٛاوان دارالعلوم۔ مگر تُہۍ دِیِو پنٕنۍ بچہِ دارالعلومس۔ پرٛژھِو امام اعظم علیہ رحمہس۔ تُہۍ چھا مےٚ کُن توجہ؟ امام اعظم کُس گوٚو امام اعظم؟ تَلہٕ حظ ؤنِو۔ امام اعظم ابو حنیفہ۔ نعمان بن ثابت کُس گوٚو؟ نعمان بن ثابت۔ اہن حظ، سون امام اعظم۔ سون امام، سون امام۔ بڑِ ؤنِو، سون۔ اگر وۄنۍ بہٕ تۄہہِ پریزیڈنٹ سُنٛد پرٛژھو، یکدم ؤنِو۔ امام اعظم ابو حنیفہ رحمۃ اللہ علیہ کی دانشگاہ میں ایک شخص کو لایا جاتا ہے، ایک بچے کو۔ تِمو اوس منع کوٚرمُت، اگر کانٛہہ خوٗبصوٗرت بچہٕ آسہِ، لۄکُٹ، ییٚمِس کُن شہوت آسہِ بڑکان، تٔمِس دِمہٕ نہٕ بہٕ پننِس دارالعلومس منٛز اجازت۔ کِہیٖنۍ۔ تُہۍ چھا مےٚ کُن توجہ؟ اہن حظ۔ کُس چھُ یِوان اننہٕ؟ امام احمد بن یوسف نبہانی رحمۃ اللہ علیہ۔ بس ٲخری کتھ چھِ۔ امام احمد بن یوسف نبہانی رحمۃ اللہ تعالیٰ علیہ چھُ یِوان اننہٕ۔ امہِ پتہٕ کیٛاہ چھِ دٔلیٖل گژھان؟ تُہۍ چھا مےٚ کُن توجہ؟ اہن حظ۔ سارنٕے چھا توجہ؟ اہن حظ۔ ییٚلہِ یہِ اننہٕ چھُ یِوان دارالعلومس منٛز، امام اعظم چھُ دپان، ماجہِ پھٕٹہِ أمِس دِل۔ ماجہِ پھٕٹہِ أمِس۔ اگر ماجہِ پھُٹ دِل، بہٕ ہٮ۪کہٕ نہٕ أمِس سُنٛد دِل دُکھٲیِتھ۔ کِہیٖنۍ۔ أمِس دُکھاو نہٕ بہٕ دِل کینٛہہ، أمۍ سٕنٛزِ ماجہِ۔ أمۍ تھوٚو شرط، دوٚپنَس، موجی، بہٕ چھُس تٔمۍ سٕے دِوان ایڈمِشن، یُس زن حٲفظِ کلام اللہ آسہِ۔ اوہ، سبحان اللہ، سبحان اللہ۔ حٲفظِ کلام اللہ۔ دپان، یہِ درٛاے، امام اعظمس چھِ راے، یہِ پرِ 6 ؤرین، 7 ؤرین، توٚتام بنہِ یہِ حٲفظ۔ پتہٕ گژھِ یہِ بالغ ادنس۔ دپان، 7 دۄہ چھِ گژھان، امام احمد چھُ یِوان اننہٕ دربارس منٛز۔ اللہ اکبر۔ سبحان اللہ، سبحان اللہ۔ زور سے کہو نا سبحان اللہ۔ سبحان اللہ۔ امام احمد بن یوسف نبہانی چھُ یِوان اننہٕ، اللہ اکبر۔ جب پیش کیا جاتا ہے 7 دن کے بعد، یہِ موج چھِ ونان امام اعظمس، اے میرے امام، میرے بیٹے کو ایڈمیشن دے دے۔ سبحان اللہ۔ دوٚپنس، موجی، یہِ کیٛاہ ژٕ ونان؟ یہ حافظ کہاں ہے؟ دوٚپنس، میرے امام، یہ کوئی عام بیٹا نہیں، مومن ماں کا بیٹا ہے۔ سبحان اللہ۔ یہ کوئی عام بیٹا نہیں، یہ زکوٰۃ پہ پلنے والا نہیں ہے۔ اس کو میں نے بڑے اچھے طریقے سے کھلایا ہے، پلایا ہے، اس کو میں نے حرام کی غذا نہیں کھلائی۔ بچو، توجہ تھٲیزیو، یُتھ نہٕ ڈوٗنۍ ژوٗر ٲسِو کران، یُتھ نہٕ ژوٗنٛٹھۍ ژوٗر ٲسِو کران، یُتھ نہٕ گرِکۍ حرام غذا ٲسِو کھٮ۪وان۔ جو حرام کھاتا ہے، اس کی یادداشت بھی کم ہوتی ہے، اس کا علم بھی کم ہوتا ہے، اس کی غیرت بھی کم ہوتی ہے۔ یہ ماں پکار اٹھتی ہے، یہ ایسا بچہ ہے، جب اٹھتا ہے تو میں وضو کرا کے اٹھاتی ہوں، سبحان اللہ۔ جب بیٹھتا ہے نماز پڑھا کے سلاتی ہوں، قرآن کی تلاوت کرا کے سلاتی ہوں۔ کبھی اس کو میں نے غلط غذا نہیں کھلائی۔ اے امام، اس نے 7 دنوں میں پورا قرآن مجید حفظ کر لیا ہے۔ وما علينا إلا البلاغ، وآخر دعوانا أن الحمد لله رب العالمين۔ جزاک اللہ، جزاک اللہ، جزاک اللہ۔ رسول اللہ۔ جزا۔ چون خدا علم لدنی کرد تعلیمش ز مہر، بحر اسرار الہی عالم امہر شدس۔ تیٚلہِ وۄنۍ حالے ژونٛگ کُس؟ زالے۔ بڑِ ؤنِو سٲری، ژونٛگ کُس؟ زالے۔ ییٚلہِ واو آسہِ دَوان، تَتھ واوَس منٛز کُس زالہِ ژونٛگ؟ سمجھان ٲسۍزیو شعر، علمدار سٕنٛدۍ شعر تہِ ٲسۍزیو نہٕ ہورٕ یورٕ پران۔ از چھِ واریاہ أسۍ وٕچھان یَتھ پٮ۪ٹھ تِم چھِ ہورٕ یورٕ پران شعر۔ تیٚلہِ واوٕ حالے ژونٛگ کُس؟ أتھۍ پٮ۪ٹھ چھُ میون اختتام۔ تیٚلہِ واوٕ حالے ژونٛگ کُس؟ ژونٛگ کُس زالے؟ مگر اتھ واوس منٛز کُس ژونٛگ زالہِ؟ تیٖلہٕ کنہٕ زالٮ۪س علم تہٕ دیٖن۔ سبحان اللہ، سبحان۔ اتھ واوس منٛز چھُ اکُے ژونٛگ دزان، سُہ گوٚو مدارسن ہُنٛد ژونٛگ، علمُک ژونٛگ۔ بے شک۔ تیٖلہٕ کنہٕ زالٮ۪س علم تہٕ دیٖن، پر کتھ ترٲیِتھ سۄ کتھ پالے، سورُے علم چھُ۔ الف لام۔ بڑِ ؤنِو سٲری، سورُے علم چھُ۔ الف لام۔ وآخر دعوانا أن الحمد لله رب۔